درس فارسی پیش ات سلسلس تحت حکایت نمبر 145 قصد خودکشی یعنی خودکشی ہند ارادہ سودہ بندی تو پیشکار مقبول فائق آواز تو تفہیم بشیر صاحب منگوال پوری بسم اللہ کولن ویلسن کے امروز نویسندہ یہ مشہوری است کولن ویلسن انگریز اخ یورپین اچھا یہ آز بوڑ بار یہ رائٹر اچھا مشہور رائٹر وسوسہ خودکشی رو کی در 16 سالگی با او دست داده بود اچھا امس اوس 16 ورش وانس منز الخانہ آمت کہ بہ کر خودکشی اچھا چنین توصیف می کند دپان سہ وچھان وہ تم سات امس خودکشی ہند چشک اوس آمت اچھا امک تعریف اس کان کران اچھا وارد آزمائشگاهی شیمی مدرسه شدم بس ساس آزمائش گئی لیبارٹری اچھا شیمی گئی کیمسٹری اچھا شیمی کیمسٹری کیمسٹری ہن لیبارٹری من ساز کیمسٹری لیبارٹری من ساس مدرسه شدم و شیشه زهر را برداشتم اتلوم شیشه زهر بوتل شیشه یا زهر یتمز سو بوتل تجم زهر را در لیوان پیش رویم خالی کردم زهر تروم پیال یت گلاس مز پانس برونٹ خنی پیش رویم پانس برونٹ خن پھرومی زهر ام شیش مز تو اتروم اتمز یه گلاس مز گر کی تماشایی شدم تو وانش با تماش وشان اچھا رنگش را نگاه کردم اما کس رنگ سنیاس اچھا و مزه احتمالی اش را در ذهن ام تصور کردم اچھا تو تصور کور میں ذہنس پنس مز کہ امیک مزہ کیت گژھِ آسن کمہِ انداز آسہِ اتھ امیک ٹیسٹ کیا آسہِ بالکل کوتاہ ٹیوٚٹھ آسہِ کوتاہ کیا آسہِ کمہِ انداز آسہِ یہ تصور یہ کران سپس آن را به بینی ام نزدیک کردم و بویش به مشامم خورد اچھا تا پت اون می پانس نست نزدیک بینی کے نس نس بینی ام پنی نست نزدیک کردم و بویش تو ات مشک امیک به مشامم خورد تو مے گو امیک یس یہ قوت مشامش انسانس ات امس کور مے مشک کور ام ٹچ میانس ات قوت مشامس اچھا مے مشک بوی آئی مے امچ در این لحظه ناگهان جرقایی از آینده در ذهنم درخشید. اچھا و توانستم سوزش آن را در گلویم احساس کنم. تو اتمنز گامی ذهنت مند که ایموکی گل نگلاونی گونت زهر کا گونت پینا ہے اس وناش. بالکل. می کیوت ایسی. یہ کتوائد وسیلے ہٹس سٹان. بالکل وہ توانستم گلویم احساس کنم. گلویم احساس کنم. تو می باشو زنت می ہٹس وسان یہ زالا. بالکل. و سوراخ ایجاد شده در درون معده ام را بینم. وشان ام صوت معدس کنم وول. زهر پیالن. اچھا. تو پته سوراخ ایجاد شده در درون معده ام را بینم. احساس آسیب آن زهر آنچنان حقیقی بود. اچھا. دپان امیک احساس یوت یہ گومت تیوت کور ام ات کن تصور کہ امس باسیو یہ حقیقی زن تو چو امس زہر کہ گویی براستی اندر نوشیدم تاپ زن تو چو می پز پٹن اچھا واقعتن زن چو می سپس مطمئن شدم کہ ہنوز انکار را نکردیم تا پت باشو میں گو میں پنی جائے اطمینان نہ ونڈیشن میں چمتوی بجا لوگ پننے میں چوینی میں در طول چند لحظه ای که آن لیوان را در دست گرفته بودم و امکان مرگ را مزه می کردم با خودم فکر کردم. اچھا. ات دوران یہ پیال میں ات یہ گلاس میں اتس مز روٹمت یہ زہر پیالے ونوس بالکل زہر پیالے اتس مز روٹمت گرفته بود و امکان مرگ را مزه می کردم. اوس وچھان انداز مرنک ٹیسٹ اوس وچھان مرگ کت پٲٹھۍ مرنک ول یہ سا اوس وچھان انداز بالکل زو کت پٲٹھۍ دم وغیرہ وغیرہ کمہِ انداز بالکل
با خودم فکر کردم دوام میاس آب پانس سے خیال آخام اگر شجاعت کشتن خودم را دارم شجاعت ادامه دادن زندگی هم را هم دارم. یه دوی می یه طاقت چی یه بہادری چی که بمار پان بچتا بہادر وہ کہ پان مارت خودکشی کرب مگر خود شجاعت خود طاقت کے گس میں آسن کہ بچا پنہ زندگی بدم زندگی سے لڑ زندگی سے زندگی مسائل مشکلات مسائل تم طالب سو گس سو شجاعت گس میں آسن. بالکل بکیاز چھُس یہ بہادری کران پان مارنہٕ خٲطرٕ بکیاز ہاونہٕ یہ بہادری زندٕ روزنہٕ خٲطرٕ واقعی تۄہہِ ؤنِو اصل کتھ. تو یم کہانی ہز گوج چھے خودکشی چھے بغیرتی تو زون چھے بہادری. بالکل زون سماعت خاطر سٹھا شکریہ. السلام علیکم ورحمۃ اللہ وبرکاتہ.